اسلام علیکم وعلیکم مےٚ ؤنۍ تو ناو کیٛاہ چھُو تۄہہِ حظ مےٚ حظ محمد رمضان کینٛگر روزان کَتہِ چھُو آرام پورہ اچھا تُہۍ ؤنۍ تو زٔمیٖندٲری سۭتۍ چھُو تُہۍ کران تہٕ تۄہہِ کوتاہ زٔمیٖن چھُ یَتھ وارِ تَل زٔمیٖن حظ زٕ ژور کنال پانٛژھ کنال تانۍ پانٛژھ کنال کوتاہ ٹایم گوٚو تۄہہِ یَتھ سۭتۍ کران عُمر مال حظ أتھۍ سۭتۍ یہِ تۄہہِ وٲنٛسا چھو یہِ چھو ییٚتھۍ سۭتۍ یہِ چھا جدی پدری کِنہٕ تۄہہِ کوٚروٕ پانے یہِ نہ جدی پدری مےٚ ؤنۍ تو یُس یہِ موسمٕچ خۄشک سٲلی گٔے اَمہِ سۭتۍ پیٚیا یِمن سَبزی کوتاہ اَثرا پیٚو اَمہِ سۭتۍ نٮ۪صفن زیادٕ حظ نٮ۪صفہٕ زیادٕ تقریٖبن گٔے کیاہ پرابلِم کیاہ گٔے اکھ حِصہٕ بَچاو اہن حظ زٕ حِصہٕ نیٖن ٹوٹل اگر رۄپیہِ ہٕنٛز ٲس سَبزی کَم سے کَم باہَن مۄکلیا پٕنٛژٕ پونٛسہٕ روٗدۍ روٗد بَس تِتُے گوٚو مثلاً بیٲلِس منٛز ما گٔے اگر تۄہہِ بیول وُہ سُہ ما گوٚو پَتہٕ خراب یا کینٛہہ نہ بیٲلِس منٛز بیول زاو بل بِلکُل ٹھیٖک حظ اہن حظ بیٲلِس منٛز گوٚو نہٕ کانٛہہ پرابلِمٕے البتہ یہِ مٔہر پیٚیہِ کیٚمۍ پیٚیہِ تہٕ بیٚیہِ کھیٚو تاو یُس یہِ ووٚتھ اَتھ ووٚتھ تَو تَلہٕ تہِ پٮ۪ٹھ تہِ اہن حظ یُس تُہۍ یہِ یَتھ یہِ وارِ بیول چھُو وَوان چاہے وانٛگَن بیول چھُ یا مَژرانٛگَن چھُ یا ہاکہٕ بیول یا باقٕے بیول ییٚکیٛاہ یہِ گَنٛڈٕ بیول آسہِ یہِ بیول کَتہِ چھُو تُہۍ عموٗمَن اَنان یہِ حظ اَنان شاہ صٲبَس نِش کَتہِ حظ نَیڈ نِش نوپور روڈَس اچھا نوپور یَتھ مسجِد نِش مسجِد نِش اچھا شاہ ایٚگرو سینٹرس نِش اہن حظ آ بیول چھِ حظ ٹھیٖک آسان بیول حظ سب سپیشل آسان بیلِس کیاہ پَنٕنۍ شِکایت ما کیٚنٛہہ نہ حظ بیلِس نہ حظ چھِنہٕ شِکایت کِہینۍ یِوان اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر تھوڑا سایز چھُ ٹھیٖک چھُنہٕ حظ تہٕ وۄنۍ موسمٕچ گٔے پرابلِم اہن حظ آ ٹھیٖک ٹھیٖک مژٕرٛوانٛگَن تہِ چھِ ٹھیٖک حظ اہن حظ آ رمضان صٲب ویٖڈیو اَکھ اوس یَتھ فیس بُکَس پٮ۪ٹھ زِ اگر سا یِم مٔہٕرۍ یا پَن چھُ ہۄکھان یا ٹماٹرَن یا مژٕرٛوانٛگنَن تَتھ چھُکِو سا تُہۍ رۄہَن لیٚدٕر تہٕ مژٕرٛوانٛگُن تہٕ بیٚیہِ اوس تَتھ ترٛاوٕنۍ سَرکہٕ تۄہہِ کِتھ تۄہہِ تہِ کوٚروٕ اِستعمال کوٚروا تۄہہِ اہن حظ رِزَلٹ کِتھ آیہِ تَتھ حظ آیہِ اَصٕل یِتھ کَنَن یہِ چھا یَتھ تہِ چھُو شاید تۄہہِ چھوٚکمُت اہن حظ آ یَتھ چھُ یَتھ چھُ چھوٚکمُت حظ یَتھ چھُنہٕ مژٕرٛوانٛگَن خراب کینٛہہ اللہ تعالیٰ سٕنٛدۍ مَدتہٕ سۭتۍ یہِ چھُ ٹھیٖک سورُے حظ یہِ سورُے ٹھیٖک اہن حظ آ شُکُر شُکُر زاتہِ کٔرِمَس کُن اللہ تعالیٰ سُنٛد توتہِ شُکُر بیٚیہِ وٕچھ ہا پَتہٕ تہِ چھُو تۄہہِ کیٛاہ تھٲنِتھ سَبزی کٔڑمٕژ اَتھ بارَس منٛز ؤنۍ تو یہِ کیٛاہ چھُ حظ یہِ چھُو تۄہہِ یہِ چھُ لٲر حظ اہن حظ آ یَتھ منٛز کوتاہ یَتھ یُس زَن یہِ اَکھ لِفاف چھُ یَتھ منٛز کۭتیاہ لٲر آسان یِم آسہٕ گژھان زٕتووُہ کِلوٗ اچھا یِم چھِ زٕتووُہ کِلوٗ اہن حظ آ زٕتووُہ کِلوٗ گژھان اچھا یہِ تہِ چھُ تۄہہِ بیول ٹماٹر بیٚیہِ چھُ ہاکھ یہِ تہِ چھُو تۄہہِ أمۍ سٕنٛدۍ شاہ صٲبسٕے نِش اَنان ٹھیٖک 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 چلو اَصٕل گوٚو اَصٕل گوٚو ویسے بیول گژھِ کالٹی آسُن تَمہِ پَتہٕ چھِ محنت حظ آسان پَنٕنۍ محنت گژھِ کَرٕنۍ وَتراوُن بیول کِتھ کٔنۍ چھُ ترٛاوُن زٔمیٖنَس منٛز تَمہِ پَتہٕ چھِ رِزَلٹ یِوان یہِ چھُنہٕ راہہِ لِلہ آسان دیُن دٔرِتھ حظ کیٚنٛہہ یہِ حظ چھُ وٕنکیٚنَس لگ بگ زٔمیٖنَس دوٗنَس کُنالَس ؤتھمٕتۍ یِم اَتھ ؤتھۍ یِمے ترٛےٚ ژور یِہُس اچھا ترٛےٚ ژور لِفاف چھُ وۄتھان نَتہٕ بَنہِ وۄتھان اَتھ دَہ باہ پَنٛداہ وُہ تَمہِ کَم بَنہِ نیران آ تَمہِ کَم بَنہِ اَتھ نیران وانٛگَن تہِ چھِ اہن حظ آ یِم چھِ یِم پِنٛک وانٛگَن اچھا بیٚیہِ چھُ کیپسِکَم تہِ یہِ بیول کَتہِ اوٚنوٕ تۄہہِ یہِ حظ اوٚن اَتی شاہ صٲبَس نِش کیٚنٛہہ مَسیج عام زٔمیٖندار سٕنٛدِ خٲطرٕ عام زٔمیٖندار سٕنٛدِ خٲطرٕ حظ چھِ مَسیج یِتُے یوت اگر یہِ ہسا بیول صحیح تہِ آسہِ کَم سے کَم پَتہٕ چھِ طٔریٖقہٕ سان سُہ وَرتاوُن بٕتھِ اچھا اگر بیول صحیح تہِ آسہِ وَرتاوَن وول گژھِ صحیح وَرتاوُن مَت لٲرَس پَنٛژاہ ترٛور وول نیران نہ حظ اہن حظ بَجاے چھِ وُہے کَڑٕنۍ تہِ کیٛاہ مطلب گوٚو وُہے چھِ اَمہِ موٗجوٗب کَڑُن بازر روزِ ڈَنجہِ حظ اچھا بازرَس منٛز روزِ مارکیٹ ٹھیٖک اہن حظ آ قُدرٔتی کَتھا اگر ژےٚ تہِ وٲلِتھ یِم لِفافہٕ پانٛژھ دہ مارکیٹَس بیٚکہِ تہِ وٲلۍ اَتہِ گژھِ زیادٕ مال اَتھ یی نہٕ ریٹ ٹھیٖک اَتھ چھِنہٕ ریٹ پَزِ حِساب سانٕے والُن مارکیٹَس منٛز اَتھ تہِ چھُ پوٚز یہِ ٲس أمۍ سٕنٛز مَسیج زِ یِمَن ہُنٛد وَنُن چھُ اَگر اَسہِ مارکیٹَس منٛز رۄپیہِ دَہ یَتھ مالَس پَنٕنِس محنتَس زینُن چھُ یَتھ یُس زَن أسۍ یَتھ ؤریَس گَرم اوس اگر اَتھ اَسہِ رۄپیہِ دَہ زیننہِ چھِ تیٚلہِ چھُ یِہٕنٛز مَسیج تَمام زٔمیٖندارَن یِم زَن یَتھ زٔمیٖندٲری سَبزی سۭتۍ چھِ کَران زِ مارکیٹ وٕچھِتھ ٲسۍ تو تُہۍ مال والان اگر کویِنٹَل چھِ مارکیٹٕچ ڈِمانٛڈ شیٖتَے کِلوٗ وٲلۍ تو مارکیٹَس منٛز یُتھ ریٹ روزِ ڈَنجہِ یُتھ تُہٕنٛز یہِ محنت بیٚیہِ تٕہٕنٛدۍ پونٛسہٕ کھَسَن بُتھ اور پَروردِگار مین تہِ چھُ دُعا تۄہہِ حظ پَروردِگار دِنو دۄہ کھۄتہٕ دۄہ ترقی بیٚیہِ روزن تُہٕنٛدِس یَتھ مالَس ریٹ اَصٕل ڈَنجہِ اور اللہ تعالیٰ دِنو کامیٲبی حظ
چلو باقی اسلام وعلیکم السلام.